تُہۍ أنِو تشریٖف یوٚتَن، تشریٖف۔ تھٲیِو ییٚتٮ۪ن، ییٚتٮ۪ن تھٲیِو لَبہِ سۭتۍ تیٚلہِ تشریٖف۔ بِلال صٲبا ترٛاو جاے۔ تھٲیِو تشریٖف۔ یِتھٮ۪ن چیٖزن گژھِ ویٖڈیو کرُن۔ آپ کا دماغ وقت پر کام نہیں کرتا ہے۔ تُہۍ زٲنِوُکھ نہٕ یِم کینٛہہ تہٕ بہٕ چھُس دربٕدرٕے۔ ییٚمۍ فقیٖرس سۭتۍ صحبت آسہِ کٔرمٕژ، تٔمۍ کٔر نبیَس سۭتۍ صحبت۔ تو لونڈٕ قٕصہٕ منٛز نیٖرِو نٮ۪بر۔ جوٲنی منٛزٕے بٔنِو مٔتۍ۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! تۄہہِ چھا توجہ؟ اللہ اللہ۔ ژیر ما گوٚو؟ آیا زٕے کتھٕ؟ گوٚو نارٕ نِش۔ الله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا عليكم أنفسكم لا يضركم من ضل إذا اهتديتم إلى الله مرجعكم جميعا فينبئكم بما كنتم تعملون. صدق الله العلي العظيم. عن أبي هريرة رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: بادروا بالأعمال سبعا، هل تنتظرون إلا فقرا موسيا، أو غنى مطغيا، أو مرضا مفسدا، أو هرما مفندا، أو موتا مجهزا، أو الدجال فشر غائب ينتظر، أو الساعة فالساعة أدهى وأمر. رواه الترمذي، عطر الله مرقده، صدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا نورا من نور الله، وعلى آلك وأصحابك يا رحمة للعالمين، يا رحمة للعالمين، يا رحمة للعالمين، يا شفيع المذنبين، يا شفيع المذنبين، يا شفيع خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. اللهم لك الحمد كما أنت أهله. اللهم صل وسلم على سيدنا ومولانا محمد وآله وصحبه كما أنت أهله. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم اهدنا وسددنا. اللهم اهدنا وسددنا. اللهم خر لي واختر لي. اللهم خر لي واختر لي. اللهم خر لنا واختر لنا. آمين. وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية، برحمتك يا أرحم الراحمين. ذوی الاحتشام بزرگو، نوجوان ساتھیو اور سانیو محترم بھائیو، اللہ پاک سٕنٛدِ توفیٖقہٕ سۭتۍ سپٕدۍ أسۍ یتھ میتھنہٕ کِس مسجدِ غوثیہس منٛز جمع۔ اللہ رب العزت بنٲیِن یہِ سون جمع گژھُن اسہِ سارنٕے خٲطرٕ باعث عفو، باعث مغفرت اور باعث ہدایت۔ أزکہِ موضوعُک عنوان چھُ اپنی اصلاح کی فکر کے ساتھ ساتھ ہر ایک امت مسلمہ کے فرد کے لیے اصلاح کی فکر ضروری، ضروری، ضروری ہے۔ پننہِ اصلاحٕچ فکر، پننہِ تبدیلی ہٕنٛز فکر، پننہِ رٕژرٕچ فکر، پننہِ ابدی کامیٲبی تہٕ ابدی نفعٕچ فکر سۭتۍ اُمتِ مسلمہ کِس پرٛٮ۪تھ فردٕ سٕنٛدِ کامیٲبی ہٕنٛز فکر۔ سمجھ آوا؟ اہن حظ۔ بیٚیہِ کرٕ بہٕ ترٛیٚیِمہِ لٹہِ عرض۔ أزکہِ موضوعُک، أزکہِ گفتگوُک، أزکہِ بیانُک عنوان چھُ، اسہِ مسلمانن پزِ، اسہِ جوانن پزِ بالخصوص پننہِ اصلاحٕچ فکر اور سۭتۍ اُمتِ مسلمہ کِس پرٛٮ۪تھ فردٕ سٕنٛدِ اصلاحٕچ فکر کرٕنۍ۔ یہِ چھُ عنوان۔ آقا علیہ الصلوۃ والسلامو کٔر ابو جہل سٕنٛز ییٖژ فکر۔ ابو لہب سٕنٛز ییٖژ فکر کہِ یِم گٔژھۍ نارِ جہنم نِش بچِنۍ، یِمن گوٚژھ جنت نصیب سپدُن۔ ییٖژ کٔر آقا علیہ الصلوۃ والسلامو فکر، ییٖژ فکر، ییٖژ فکر۔ اللہ پاکس پیوٚو قرآنُک مقام نٲزِل کرُن۔ بسم الله الرحمن الرحيم. لعلك باخع نفسك ألا يكونوا مؤمنين. محبوبہ، تُہۍ کیٛاہ اَمہِ یِہٕنٛز فِکر کرنہٕ سۭتۍ زُو پَنُن دِوا؟ کہِ یِم گٔژھۍ نہ ایمان اَنٕنۍ؟ مٲلِس نہٕ کورِ ہٕنٛز فِکر، مٲلِس نہٕ نیٚچوِ سٕنٛز فِکر، بٲیِس نہٕ بیٚنہِ ہٕنٛز فِکر، رِشتہٕ دارس نہٕ رِشتہٕ دار سٕنٛز فِکر، دوستس نہٕ دوست سٕنٛز فِکر۔ پرٛٮ۪تھ کانٛہہ ونان، بہٕ چھُس نبی سُنٛد داغدار۔ ولہٕ دِمو اتھ دعواہس کہوٹ، اتھ قرآنِ مجید کِس مقامس نِش وٕچھو وُتروا۔ ییٚمۍ نبی لولاکن ابو جہل سٕنٛز فِکر کٔر، یورٕ چھُ پانس داغدار ونن وول پننہِ بیٚنہِ، پننہِ ماجہِ، پننہِ کورِ برونٛٹھٕ کنہِ وٕچھان تتھ لباسس منٛز یُس باریٖک پتلا آسان چھُ تہٕ عُریانے چھِ آسان موج بیٚنہِ کوٗر۔ أمِس نہٕ یہِ وٕچھِتھ تہِ فِکر گژھان، کتہِ رلہِ، کتہِ لگہِ واٹھ، کتہِ وُترِ، کتہِ وُترِ۔ یہِ چھُ صرف دعویٰ۔ یہِ چھُ صرف دعویٰ۔ تُہۍ سمجھاونہٕ خٲطرٕ کوٚر مےٚ قرآنِ مجیدُک یہِ اکھ مقام بیان، یہِ چھُ کٲفی کہِ آقا علیہ الصلوۃ والسلامن کۭژاہ کمن ہٕنٛز؟ کٲفرن ہٕنٛز۔ کٲفرن ہٕنٛز۔ تَمے چھِ پننہِ اصلاحچہِ فکرِ سۭتۍ سۭتۍ تمام اُمتِ مسلمہ کٮ۪ن افرادن ہٕنٛدِ اصلاحٕچ فکر کرٕنۍ، سۭتۍ مقدور مطابق کوٗشش کرٕنۍ۔ چھُنا؟ یُس آیتِ مبارکہ مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کوٚر، اتھ آیہِ مبارکہس پٮ۪ٹھ یِمو أسۍ، أسۍ کرو از یہِ قرآنِ مجیدُک آیہِ مبارکہ سمجھنٕچ کوٗشش۔ اِکوٹے انشاءاللہ۔ لیکن یہِ قرآنِ مجیدُک مقام یتھ تحت أسۍ از بیان کرو، اتھ مقامس پٮ۪ٹھ یِنہٕ برونٛٹھ کرٕ ہا بہٕ تُہنٛدِس خدمتس منٛز اکھ زٕ گُزٲرِشات پننہِ تہٕ تُہنٛدِ نفع خٲطرٕ۔ اکھ گُزٲرِش چھِ میانہِ بایہِ، میانہِ یارٕ، میانہِ دوستہٕ، میانہِ بُزرگہٕ۔ دیٖن چھُ دۄن کتھن منٛز۔ دیٖن چھُ اصل یا چھُ کینٛہہ کرُن، یا چھُ کینٛہہ ترٛاوُن۔ بس، یُتُے چھُ دیٖن، یُتُے چھُ دیٖن۔ نیکی چھِ کرٕنۍ، گۄناہ چھُ ترٛاوُن۔ دیٖن گوٚو مُکمل۔ یہ دین کوئی انسان کی قوت سے باہر نہیں ہے۔ یُس وَنہِ دیٖنَس پٮ۪ٹھ پَکُن چھُ امپاسبل، مشکل تو ہے، مشکل تو ہے، لیکن ییٚلی مشکل چھُ، تیٚلی میلہِ پگاہ دیٖنَس پٮ۪ٹھ پَکَن وٲلِس اجر۔ مشکل نہ ہوتا تو اجر کس چیز کا ملتا؟ لیکن امپاسبل، محال، ناممکن چھُنہٕ کینٛہہ۔ اگر کانٛہہ وَنہِ نا دیٖنَس پٮ۪ٹھ پَکُن چھُ ناممکن، مجھے معاف کیجیے گا، وہ قرآن کی نصوص کا منکر ہے۔ سُہ چھُ قرآنِ مجیٖد کٮ۪ن واریاہن تصریحاتن، واریاہن نصوٗصن، یِمن منٛز صراحت چھِ، سُہ چھُ تِمن ہُنٛد منکر بنان، یعنی سُہ چھُ کٲفِر بنان۔ کیازِ قرآن چھُ ونان، لا یکلف اللہ نفسا الا وسعها۔ اللہ پاک چھُ تِمے احکام بیان فرماوان، یِم اکھ انسان اصل پٲٹھۍ انجام ہیٚکہِ دِتھ، یِم أمۍ سٕنٛدِ طاقتہٕ نٮ۪بر چھِنہٕ کِہیٖنۍ تہِ۔ کیٛاہ کوٚر اَسہِ عرض؟ دیٖن چھُ کٔژَن کتھن منٛز؟ نیکی چھِ کرٕنۍ، گۄناہ چھُ ترٛاوُن۔ ٹھیٖک چھا؟ اہن حظ۔ اتھ منٛز عقیٖدٕ چھُ کانٛہہ صحیح، کانٛہہ عقیٖدٕ چھُ قرآن سنت کٮ۪ن اصوٗلن، دیٖن کٮ۪ن اصوٗلن خلاف۔ گوٚو، صحیح عقیٖدٕ چھُ رٹُن، غلط عقیٖدٕ چھُ ترٛاوُن۔ آوا اَتہِ تہِ دۄن کتھن منٛز؟ اہن حظ۔ آو نا؟ اہن حظ۔ یِتھے پٲٹھۍ چھُ اخلاق۔ اخلاق چھِ حسنہ، تِم چھِ حٲصِل کرٕنۍ۔ اخلاق چھِ سیئہ، بُرٕ اخلاق، تِم چھِ ترٛاوٕنۍ۔ تۄہہِ چھا توجہ؟ یِتھے پٲٹھۍ چھِ عبادت۔ عبادت چھِ سُنت مطابق کرٕنۍ، بدعت مطابق ترٛاوٕنۍ۔ تۄہہِ چھا توجہ؟ تو دوستو، اصل چھُ دیٖن دۄن کتھن منٛز، کچھ کرنا ہے بھائی، کچھ چھوڑنا ہے بھائی، بس اور کچھ نہیں ہے۔ توجہ چھا؟ اور یہ یاد رکھیے گا، اللہ کے واسطے یہ یاد رکھیے گا، یوٗت معاوضہٕ تہٕ یوٗت اجر تہٕ یوٗت ثواب گۄناہ ترٛاونس چھُ، تیوٗت چھُنہٕ نیکی کرنس۔ یوٗت اجر، یوٗت ثواب، تیوٗت چھُنہٕ نیکی کرنس کینٛہہ۔ سمجھ آوا؟ تو دوستو، ابھی میں آپ کو یہ نہیں کہہ رہا ہوں تُہۍ کٔرِو سا تہجد شروع، نہیں کہہ رہا ہوں۔ میں یہ بھی نہیں کہہ رہا ہوں کہ مسجد کو ابھی اسی وقت لازم پکڑو، یہ بھی نہیں کہہ رہا ہوں۔ مجھے آپ کی حالت پر پوری نظر ہے۔ میں یہ کہہ رہا ہوں، ابھی آپ دیکھو، اسہِ منٛز کُس کُس گۄناہ، بس کوٗشِش کرٕنۍ ترٛاونٕچ، کوٗشِش کرٕنۍ ترٛاونٕچ۔ یہ جہاد ہے بھائی، گناہ کو ترک کرنا کیا ہے؟ فرق اتنا ہے، یہ جہاد باہر میدان میں کسی دشمن کے ساتھ ہتھیار کے ذریعے لڑا نہیں جاتا ہے۔ فرق چھِ یِژٕے، یہِ چھُنہٕ نیٚبٕرۍ کینٛہہ، یہِ چھُ أنٛدٕرۍ جنگ۔ یہِ چھُ پننِس نفسس سۭتۍ، یہِ چھُ شیطانس سۭتۍ جنگ۔ تو دوستو، کوٗشِش کرو، أسۍ وٕچھو، أسۍ سَنو، اَسہِ منٛز کُس کُس گۄناہ، سُہ کرو۔ بہٕ چھُس وٕنکیٚس تۄہہِ تِم گُزٲرِشات کران، یِم مےٚ تۄہہِ عرض کوٚر، آیتس پٮ۪ٹھ یِنہٕ برونٛٹھ کرٕ بہٕ یِم عرض۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِہُنٛد چھُس بہٕ تۄہہِ بارہا عرض کران، یِمن کیٛاہ مقام چھُ صحابہ رضی اللہ عنہم اجمعینن اندر۔ یِم چھِ افقہ الصحابہ۔ جامع العلم چھِ کتاب امام ابن عبد البر مالکی سٕنٛز رحمہ اللہ۔ تِم چھِ تتھ منٛز لیکھان عبداللہ بن مسعود رضی اللہ عنہ سُنٛد یہِ قول۔ عبداللہ بن مسعود رضی اللہ عنہ چھِ فرماوان، مےٚ ہسا چھُ یقین، مےٚ چھُ یقین۔ اب آپ دیکھیے، ایک ہوتا ہے ظن، ایک ہوتا ہے شک، ایک ہوتا ہے یقین۔ شک مینز گوٚو 50-50، ٹھیک؟ ظن مینز گوٚو 60-70، ٹھیک چھا؟ پرسنٹ۔ یقین گوٚو 100 پلس۔ اب دیکھیے، یہ میرے سر پر ٹوپی ہے، أسۍ چھِ ماتوریدی۔ أسۍ حنفی کیٛاہ چھِ؟ ماتوریدی عقٲیدن منٛز۔ ٹھیک چھا؟ اہن حظ۔ امام ابو منصور ماتوریدی رحمہ اللہ چھِ فرماوان، what means یقین؟ یقین کیٛاہ گوٚو؟ تِم چھِ فرماوان، ما یحتمل النقیض، یُس نہٕ ضد قبوٗل کرِ کینٛہہ۔ یُس نہٕ ضد قبوٗل کرِ کینٛہہ۔ مطلب، یہِ چھِ ٹوٗپۍ، یہِ چھُ مےٚ یقین، یہ میری ٹوپی ہے۔ اگر مےٚ کانٛہہ کلاشنکوف تھایہِ سیٖنس پٮ۪ٹھ، دَپہِ، وَن، یہِ چھَنہٕ چٲنۍ ٹوٗپۍ، زُو بچاونہٕ خٲطرٕ اگر بہٕ زبٲنۍ وَنہٕ تہِ، یہِ چھَنہٕ میٲنۍ، دِل مانہِ ما؟ اس کو یقین کہتے ہیں۔ کیا کہتے ہیں؟ اب تبدیلی ہو سکتی ہے اس میں، جس چیز میں یقین ہو؟ بولو، ہو سکتی ہے؟ نہیں نہ ہو سکتی ہیں۔ اب سنو، عبداللہ بن مسعود فرماوان رضی اللہ عنہ، مےٚ چھُ یقین۔ اب دیکھیے، یہ کسی عام ملا کا یقین نہیں ہے، یہ صحابی رسول کا یقین ہے۔ یِمو حضوٗرن نِش پانہٕ ہیٚچھ تہٕ تاجدارو ہیٚچھنٲے 86 سوٗرٕ۔ 114 سوٗرٕ چھِ، 86 ہیٚچھنٲے حضوٗرو یِم پانہٕ۔ یِمے چھِ فرماوان، مےٚ چھُ یقین کہ انسان چھُ حٲصِل کٔرمٕتِس علمس، حٲصِل کٔرمٕتِس تمہِ گۄناہ سۭتۍ ٲخٕر مٔشراوان یُس تٔمۍ کوٚرمُت آسہِ۔ گوٚو، گۄناہ بنیو زوالِ علمُک سبب۔ ہاں، دیکھو، یاد رکھو، عام کتھ چھِ، أکسٕے کۄچھِ منٛز چھِنہٕ یپان زٕ خانہٕ مٲلۍ کینٛہہ۔ جس دل میں دنیا کی محبت بسی ہو، اس میں مصطفیٰ کی محبت نہیں ہو سکتی ہے، جھوٹ ہے۔ تو اچھا، توجہ۔ تو دیکھو، بات کہنے جا رہا ہوں، جس جگہ گناہ ہو، اس جگہ علم ہو ہی نہیں سکتا ہے۔ بس، کلیئر۔ جس جگہ کیا ہو، گناہ ہو، اس جگہ علم ہو ہی نہیں سکتا ہے۔ اگر علم ہو، علم آنے کے بعد گناہ کرے تو علم رہ نہیں سکتا ہے۔ اب وۄنۍ کُس کرِ تۄہہِ پرفیکٹ نالیج؟ تۄہہِ چھا توجہ؟ کُس کرِ ڈیلیور تۄہہِ برونٛٹھ کنہِ یُس مبنی بر اصل علم لیکچر آسہِ؟ کُس کرِ؟ ہاں، اصل کتھ نیرِ تتی، ییٚتہِ أنٛدرٕ پانہٕ آسہِ جنگ چلان۔ اتھ چھِ صوفیہ ونان جہادِ اکبر۔ جہادِ اکبر۔ ہو گئی ایک بات گناہ کے متعلق، دوسری سنیے۔ ملا علی قاری رحمہ اللہ، یِم چھِ طبقات الحنفیہ چھِ یِہٕنٛز کِتاب۔ طبقات الحنفیہ۔ تُہۍ ما گٔیوٕ ڈسٹرب؟ اتھ منٛز چھُ درج کہِ امام اعظم ابو حنیفہ رحمہ اللہن نِش ییٚلہِ کانٛہہ مسئلہٕ اوس یِوان، کانٛہہ سوال حض، کانٛہہ شرعی مسئلہٕ، حضرت ییٚمیُک حل فرمٲیتو۔ فرماوان، امام صٲب ٲسۍ مسئلہٕ بوٗزتھٕے شروع کران استغفار۔ اب دیکھیے، ہم حنفی بھی نہیں رہے، پریکٹیکلی ہم حنفی نہیں رہے۔ تِم کیٛاہ ٲسۍ کران شروع؟ استغفار، اللہ پاکس معٲفی منٛگان۔ ملا علی قاری علیہ رحمہ لیکھان طبقات الحنفیہس منٛز، فرماوان، ییٚمہِ ساتہٕ تِمن کانٛہہ مسلہٕ اوس یِوان، پتہٕ اوس تتھ مسلس حل کرُن آسان مُشکِل، محال نہٕ، نامُمکِن نہٕ، مُشکِل۔ تہٕ یِم ٲسۍ استغفار کران تہٕ پننٮ۪ن طلبہن، سٹوڈنٹس، تِمن ٲسۍ فرماوان، مےٚ آسہِ ہا امیُک حل گۄڈے آمُت سمجھ، مگر مےٚ چھُ کُس تام گۄناہ کوٚرمُت، ییٚمہِ گۄناہ کہِ سببہٕ مےٚ ذہنس منٛز مسلُک حل آو نہٕ جلدی کینٛہہ۔ تہٕ بہٕ ہسا چھُس استغفار کران تہٕ مےٚ چھُ امہِ مسلُک حل منکشف سپدان۔ تۄہہِ چھا توجہ؟ یِہے کتھ وٲژ حضرت فضیل بن عیاض رحمۃ اللہ تعالیٰ علیہ نِش۔ یِم چھِ اکابر اہل اللہ منٛز، اولیاء اللہ منٛز۔ یُتھُے یِمن نِش یہِ کتھ وٲژ، حضرت امام صٲب چھِ یِتھ پٲٹھۍ استغفار کران تہٕ یِتھ پٲٹھۍ فرماوان کہِ مےٚ ہسا چھُ کانٛہہ نتہٕ کانٛہہ گۄناہ آسان تیٚلہِ کوٚرمُت۔ ہنٛگ تہٕ منٛگ نسا گژھِ نہٕ ییٖژ دیری مسلہٕ کِس حل سپدنس منٛز۔ اچھا، الٹہٕ وٕچھو أسۍ کُس امام صٲب؟ یِمن دارِ ہا اکھ شخص کینٛہہ رقم قرض۔ اکہِ دۄہ تھووُکھ تشریف تٔمۍ سٕنٛدِس مکان کِس دیوارس سۭتۍ۔ فرمووُکھ، شُہُل چھُ، سایُک اوس ضروٗرت، گرم اوس زیادٕ۔ سۭتی پیوکھ یاد، یہِ چھُ مقروض، أمِس چھُ سون رقم قرض۔ خبر دیوارس تل شُہُل کرُن ما یِیَم سوٗدس منٛز؟ خبر دیوارس تل شُہُل کرُن ما یِیَم سوٗدس منٛز؟ اَسہِ کُس کوٚر نہٕ بدنام؟ سون کردار چھُنہٕ اتھ لایق أسۍ ہٮ۪کو ؤنِتھ أسۍ چھِ امام صٲبس پتہٕ پتہٕ پکان، امام اعظم ابو حنیفہس۔ سیدنا فاروق اعظم رضی اللہ عنہ بیٚیہِ بقیہ صحابہ، مےٚ چھُ پوٚرمُت، تِم ییٚلہِ کٲنٛسہِ قرض دیہن، پتہٕ اگر تٔمِس تِم وتہِ منٛز وٕچھان سوارِ پٮ۪ٹھ، تہٕ یِمن تہِ آسہِ ہا سوارِ ہُنٛد ضروٗرت، پتہٕ کرِ ہا سُہ اصرار، سوارِ پٮ۪ٹھ کھٔژِو حض گرٕ تام۔ یِم ٲسۍ احتیاط کران، امہِ سببہٕ یہِ دارِ پونٛسہٕ، یہِ ما آسہِ تمے لحاظہٕ دپان سوارِ کھس تہٕ یِم سوٗدس منٛز مُجرا۔ امام صٲبُن تقویٰ چھُ اکہِ طرفہٕ یہِ، ٹھیٖک چھا؟ امام ابو یوسف رحمہ اللہ، گۄڈٕنیُک عالمِ اسلامُک چیف جسٹس، یعقوب بن ابراہیم رحمہ اللہ، امام یوسف، ابو یوسف علیہ رحمہ، امام صٲبُن شاگرد۔ تِم چھِ فرماوان، امام صٲبنہِ پٮ۪ٹھٕ ہارون الرشیدس تام یا چھُ وُچھمُت مےٚ مُتقین منٛز اعلیٰ امام صٲب، نتہٕ چھُم تمہِ پتہٕ وُچھمُت ہارون الرشید۔ یِہُنٛد تقویٰ، یِہٕنٛز خشیت الہی، یِہٕنٛز پرہیزگٲری، یِہُنٛد خوفِ خدا، یِہٕنٛز اطاعت، یِہٕنٛز اتباع مصطفیٰ۔ مگر ییٚتٮ۪ن چھُ امام صٲب فرماوان، مےٚ نسا چھُنہٕ مسلُک حل جلدی امہِ سببہٕ سپدان کینٛہہ، مےٚ آسہِ کانٛہہ نتہٕ کانٛہہ گۄناہ کوٚرمُت۔ ییٚلہِ یِہے کتھ بوٗز فضیل بن عیاض علیہ رحمہ، فرماوان تِمن ؤژھ تھر تہٕ چشمو کِنۍ گوکھ اشک جٲری۔ فرمونکھ، ہیو، ییٚلی نہٕ امام صٲبس گۄنہٕے چھِ، تیٚلی چھُ سُہ یہِ ونان۔ پرٛٮ۪تھ کانٛہہ ہیٚکہِ نہٕ یہِ ؤنِتھ۔ اور پرٛٮ۪تھ کٲنٛسہِ نہٕ ہیٚکہِ نہٕ یہِ سمجھ یِتھ۔ یا چھُ امام صٲب گۄناہو نِش بٔچِتھ، معصوم عن الخطا چھُنہٕ، گۄناہو نِش چھُ بٔچِتھ۔ تیٚلی آو تٔمِس یہِ سمجھ کہِ مےٚ چھُنہٕ مسلس جلدی حل سپدان کینٛہہ، مےٚ چھُ کانٛہہ نتہٕ کانٛہہ گۄناہ کوٚرمُت۔ یہِ ذہنس منٛز یُن، یہِ دِلس منٛز یُن تہِ چھےٚ نا بٔڑ رستگٲری۔ گۄڈٕنٮ۪تھ چھُنا ایٚکسیپٹے کرُن، میں ذلیل ہوں، گنہگار ہوں، بدکار ہوں، سیاہ کار ہوں، اللہ کا نافرمان ہوں، مصطفیٰ کا نافرمان ہوں۔ گۄڈٕنٮ۪تھ چھُنا یہِ ایٚکسیپٹ کرُن۔ ییٚتہِ اوس پاکستانس منٛز اکھ عالم نا، عظیٖم عالم۔ تِمن نِش آو بیٛاکھ عالم۔ یُس یہِ بیٛاکھ عالم اوس، أمۍ ٲس دیٖنس کٔرمٕژ سٮ۪ٹھاہ خدمت، سٮ۪ٹھاہ خدمت۔ أمۍ ووٚن أمِس عٲلمس، دوٚپنس، "عمر حض گٔیم ضایع۔" أمۍ عٲلمن ووٚننس واپس، "کیٛازِ؟" أمۍ دوٚپنس واپس، "مےٚ حض باسان، یۄس مےٚ دیٖنٕچ خدمت کٔر، اتھ منٛز اوس نہٕ مےٚ اخلاص کینٛہہ۔" تٔمۍ عٲلمن ووٚننس واپس، "بہٕ چھُس گارنٹی دِوان، ژےٚ چھُے اخلاص۔" ییٚمۍ ووٚننس واپس، "اخلاص چھُ دِلُک حال، دِلُک مقام، ژےٚ کِتھ پٲٹھۍ چھے خبر؟" تٔمۍ ووٚننس واپس، "اگر نہٕ ژےٚ اخلاص آسی کِہیٖنۍ، تیٚلہِ وۄتھی نہٕ ژےٚ یہِ خیال کینٛہہ۔ ژےٚ چھُے اخلاص موٗجوٗد، تَمے چھُکھ ژٕ تذبذبس منٛز۔" تذبذبس منٛز۔ تۄہہِ چھا توجہ؟ یہ بات ہے دوستو، یہ بات ہے۔ امام طبرانی علیہ الرحمن چھُ حدیث اوٚنمُت اور مجمع الزوائدس منٛز چھُ امام ہیثمیَن اوٚنمُت۔ امام ہیثمی چھُ فرماوان، "هذا حدیث حسن۔" گۄڈٕنیُک گریڈ چھُ صحیح، دوٚیِم کیٛاہ چھُ؟ حسن، ترٛیٚیِم چھُ ضعیف۔ ترٛیٚیِم کیٛاہ چھُ؟ تینوں اقسام احادیث میں شامل ہیں۔ ضعیف تہِ چھُ حدیثے۔ چھا ٹھیٖک؟ یہِ چھُ حسن۔ فرماوان جناب رسول اللہ۔ نِندٕر ما کھٔژ؟ تنگ ما گٔیوٕ؟ فرماوان آقا، "ما رأیت مثل النار نام هاربها۔" ولا مثل الجنة نام طالبها۔ تُہۍ گٔیوٕ شاید ڈسٹرب۔ فرماوان حضور، ہے مےٚ نہ چھُنہٕ باسان، یہِ چھُنہٕ کٲشُر باسُن، یہِ چھِ یقیٖنٕچ کَتھ۔ یہِ گژھِ تھاوُن یاد، ییٚلہِ تہِ حدیثس منٛز یہِ کانٛہہ لفظ آسہِ یِوان تیُتھ یَتھ معنی آسہِ نیران باسان، شاید، سُہ چھُنہٕ تَتٮ۪ن مُراد آسان شاید، تَتٮ۪ن چھُ آسان یقیٖن مُراد۔ چھا ٹھیٖک؟ مثلاً حضور علیہ الصلوۃ والسلامو فرمو، ییٚلہِ تِمن تتھ قبرِ پٮ۪ٹھ کھٔزرٕ لٔنٛڈ، بخاری شریفس منٛز، تمہِ ساتہٕ تہِ فرمو تِمو، لعل، شاید گژھِ أمِس عذابس منٛز تخفیف۔ اتٮ۪ن چھِ شارحیٖن لیکھان، شاید نہٕ، یقیناً گژھٮ۪س۔ تۄہہِ چھا سمجھ یِوان؟ ییٚلہِ قرآنس منٛز تہِ اللہ پاک فرمایہِ، دیکھو، لعلکم ترحمون، شاید گژھِ تۄہہِ رحم، شاید نہیں ہے، لعلکم ترحمون، تۄہہِ پٮ۪ٹھ گژھِ رحم۔ تۄہہِ چھا سمجھ یِوان؟ تُہۍ روٗزِو، یِم تُہۍ بوزن وٲلۍ چھِو نا، تُہۍ روٗزِو چُست۔ ییٚتہِ چھِ کینٛہہ جوان جو پہلی بار آئے ہیں، ابھی ان کے ذہن میں سیٹنگ نہیں ہو رہی ہے۔ نہ ان کے دلوں میں۔ تو بتانا چاہتا ہوں، أسۍ کرو کوٗشِش تِم اتھ پیغامس نزدیٖک اننٕچ۔ اسہِ اتھ چھِ کوٗشِش، أسۍ ہٮ۪کو نہٕ بیٛاکھ پننیو زورو نزدیٖک أنِتھ۔ نہیں، اسہِ اتھ چھِ کوٗشِش، ییٖژاہ اللہ پاکن استطاعت دِژمٕژ آسہِ۔ چھا ٹھیٖک؟ فرماوان آقا علیہ الصلوۃ والسلام، ہے، بہٕ نہ چھُس نہٕ سمجھان۔ آقا کیٛاہ؟ فرماوان، بہٕ چھُس نہٕ سمجھان، یُس نارٕ نِشہِ ژلان آسہِ، یُس نارٕ نِشہِ، سُہ کیٛاہ شۄنٛگہِ؟ سُہ کیٛاہ؟ نہ چھُس بہٕ سمجھان یُس جنتُک طلبگار آسہِ، بہٕ نہ چھُس نہٕ سمجھان سُہ کیٛاہ شۄنٛگہِ۔ کینٛہہ لٔڑکہٕ چھِ وُنہِ اَسان، یعنی فیٖل چھُکھ نہٕ گژھان۔ أتھۍ چھُس بہٕ وَنان، دِل چھُ موٗدمُت۔ دِل چھُ موٗدمُت۔ دِل چھُ موٗدمُت۔ دِل چھُ موٗدمُت۔ یعنی نار دٔپِتھ گوٚو جہنم۔ فرمووُکھ، یُس اَمہِ نِش ژلان آسہِ، سُہ شۄنٛگہِ۔ یُس جنت ژھانڈان آسہِ۔ آیہِ نا یِمے زٕ کتھٕ؟ جہنم نِش ژلُن مطلب گوٚو گۄناہ نِش ژلُن۔ ٹھیٖک چھا؟ رات ٲس اصل عبادت خٲطرٕ نا عاشقس۔ ٹھیٖک چھا؟ عاشقس چلہِ نہٕ راتس بیٚہنہٕ بغٲر کینٛہہ۔ تٔمِس چھُ خوٗن پٮ۪وان پننُے پانسٕے زالُن۔ چھُنہٕ کٲیناتس منٛز کانٛہہ عاشق ووٚتھمُت یُس نہٕ راتس بیدار اوس آسان۔ صحابہ نیٖتوکھ رضی اللہ عنہم اجمعین۔ السلام علیکم ورحمۃ اللہ۔ تشریف أنِو برونٛٹھ کُن۔ یِم چھِ اَسہِ وادی کشمیٖرٕکۍ عظیٖم صوٗفی فنکار، عظیٖم فقیٖرن سۭتۍ صحبت کٔرمٕژ۔ أسۍ چھِ یِمن گُزٲرِش کران، تُہۍ أنِو برونٛٹھ کُن تشریٖف۔ لولے، لولے، لولے۔ جاے ترٛٲیِو، جاے ترٛٲیِو۔ جاے ترٛٲیِو۔ ؤلِو، ؤلِو، تُہۍ أنِو تشریٖف، تُہۍ أنِو تشریٖف یوٚتَن، أنِو تشریٖف۔ تھٲیِو ییٚتٮ۪ن، ییٚتٮ۪ن تھٲیِو لَبہِ سۭتۍ تیٚلہِ تشریٖف۔ بِلال صٲبا ترٛاو جاے۔ تھٲیِو تشریٖف۔ یِتھٮ۪ن چیٖزن گژھِ ویٖڈیو کرُن۔ آپ کا دماغ وقت پر کام نہیں کرتا ہے۔ تُہۍ زٲنِوُکھ نہٕ یِم کینٛہہ تہٕ بہٕ چھُس دربٕدرٕے۔ ییٚمۍ فقیٖرس سۭتۍ صحبت آسہِ کٔرمٕژ، تٔمۍ کٔر نبیَس سۭتۍ صحبت۔ تو لونڈٕ قٕصہٕ منٛز نیٖرِو نٮ۪بر۔ جوٲنی منٛزٕے بٔنِو مٔتۍ۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! تۄہہِ چھا توجہ؟ اللہ اللہ۔ ژیر ما گوٚو؟ آیا زٕے کتھٕ؟ گوٚو نارٕ نِشہِ ژلُن، گوٚو کمہِ نِش ژلُن؟ گۄناہ نِش۔ جنتس کُن دورُن گوٚو کوٚت دورُن؟ نیکی کُن دورُن۔ أتی کرییَم منٛزٕ کتھ، مےٚ ما ٲس پتہ یِم انن تشریف۔ یِم چھِنا اکثر آسان شب بیدٲری منٛزٕے۔ یِم آسان ہیرِ پٮ۪ٹھ، تہٕ بہٕ اوسُس تۄہہِ عرض کران، عاشقس چھُنہٕ آرام کینٛہہ۔ عشقس نہ چھِ پٮ۪نٛڈ تہٕ نہ چھَس پٔرنٛڈ۔ عشقس نہ چھُ لۄکچار تہٕ نہ چھُس بُجر۔ عشقس نہ چھُ دۄہل تہٕ نہ چھَس رٲژ۔ عشقس نہ چھُ پنُن تہٕ نہ چھُس وۄپر۔ عشق چھُے تِمرے ہنا دزان کھربن۔ دزنوس چھُس نہ ژھٕنان دزان گوٚو۔ کیٛازِ کوٚرتھس نہٕ وۄنۍ؟ تۄہہِ چھو پتہ، تۄہہِ سرینگرٕ کٮ۪ن جوانن چھُس بہٕ ونان، ایک لڑکا بھی میرے ساتھ ایسا نہیں ہوتا ہے یُس مےٚ طبیعتس موافق آسہِ ہا۔ یوٗت عذاب بہٕ چھُس نہٕ برداشت کران اللہ پاک سٕنٛدِ فضلہٕ سۭتۍ۔ ابھی آپ نہیں کر سکتے ہیں۔ بے شک، بے شک۔ تۄہہِ ما کھٔژ نِندٕر؟ یِمے زٕے کتھٕ چھِ۔ کانٛہہ چیٖز چھُ کرُن، کانٛہہ چیٖز چھُ ترٛاوُن۔ ٹھیٖک چھا؟ یُس تُہۍ ونان چھِو نا، عشقس چھُنہٕ گۄناہ تہٕ ثواب کینٛہہ، تُہۍ چھِو غلط سمجھان تتھ۔ عشقس گۄناہ ثواب مطلب گوٚو یہِ، یہِ عاشق چھُ امہِ عشقہٕ سۭتۍ اتھ نارس منٛز دزان آسان۔ یہِ چھُ بس معشوقس سۭتۍ آسان۔ گۄناہ مٲل گوٚو دوٗر کی بات، أمِس نَے پنُن پان یاد تہٕ گۄناہ کتہِ پیٚیَس یاد؟ اب دیکھیے نا، یہِ چھِ أکۍ ہندوستانٕکۍ عٲلمن دِژمٕژ پننہِ کِتابہِ منٛز مثال، ییٚمۍ 1000 ہیوٚر لیوٚکھ کِتاب۔ سُہ چھُ سمجھاوان، عشق ییٚلہِ ہسا تۄہہِ کٲنٛسہِ کورِ سۭتۍ نکاح آسہِ، ٹھیٖک چھا؟ تۄہہِ چھُ أمِس اللہ پاک سٕنٛزِ بنٛدی سۭتۍ عشق، محبت گوٚو یوٚتام پنُن پان تہِ یاد آسہِ تہٕ محبوب تہِ آسہِ یاد۔ ییٚلہِ محبت گرٛٮ۪کھ دِیہِ تہٕ عشقس منٛز واتہِ، محبتس منٛز چھُ پنُن پان تہِ یاد، محبوب تہِ یاد۔ عشقس منٛز چھُ پنُن پان مٔشِتھ، بس معشوقٕے یوت یاد آسان۔ ییٚلہِ نہٕ پنُن پانٕے یوت روٗد، پنُن پانٕے روٗد یاد، تہٕ گۄناہ کتہِ کرِ؟ اسی لیے میں کہتا ہوں، دعویٰ مہٕ کٔرِو۔ دعویٰ مہٕ کٔرِو۔ عشق چھُ سوٗر کران۔ فرماوان، ییٚلہِ تۄہہِ أمِس اللہ پاک سٕنٛزِ بنٛدی سۭتۍ نکاح آسِوٕ نا کرُن، تۄہہِ آسِوٕ أمِس سۭتۍ عشق۔ ییٚمہِ ساتہٕ ہسا تُہۍ تٔمِس دوٗر ٲسِو، تُہۍ ٲسِو تٔمۍ سُنٛد خدٕ خال، تٔمۍ سٕنٛدۍ رۄخسار، تٔمۍ سُنٛد حُسن سونٛچان، تصور کران۔ ییٚمہِ ساتہٕ تُہۍ یہِ تصور کٔرِو، تَمہِ ساتہٕ چھو تۄہہِ پتہ، یہِ بہٕ چھُس تصور کران۔ چھَنا؟ تَمہِ ساتہٕ چھِ پتہ، بہٕ چھُس تصور کران۔ ییٚمہِ ساتہٕ ہسا وۄنۍ ژےٚ یہِ برونٛٹھ کُن واتی، پتہٕ ییٚمہِ ساتہٕ ژٕ أمۍ سٕنٛز چشمہٕ برونٛٹھ کنہِ آسنَے، تَمہِ ساتہٕ چھے نہٕ ژےٚ یہِ تہِ پتہٕے بہٕ چھُس وٕچھان۔ نفسٲنی خٲہِش قۄربان کرُن چھَنہٕ عاشقس نِش کتھے۔ سُہ چھُ سر دِتھ آسان گۄڈَے درٛامُت۔ مےٚ چھُ تۄہہِ واریاہ لٹہِ ووٚنمُت، گوٚبرا، پیٖر کرُن نہ چھُ سہل، مگر چارٕ تہِ نہ چھُنہٕ امہِ بغٲر۔ پیٖر کرُن گوٚو پننہِ اتھٕ شرٛاکھ تُلٕنۍ تہٕ پنٕنۍ گردن پانے ژٹٕنۍ، اتھس کٮ۪تھ رٹٕنۍ تہٕ نیرُن۔ ییٚتہِ اوس ڈسٹرکٹ اننت ناگس منٛز مشہوٗر عالم سیف الدین شاہ۔ تٔمِس ٲسۍ وَنان صٲف صٲب، صٲف صٲب۔ بہٕ چھُس تٔمِس وٲقف، تِمو کوٚر انتقال، واریاہ ؤری گٔے۔ تِمن سوٗز میرک شاہ کاشانی رحمہ اللہ نکاح کٔرِتھ ترٛیٚیہِ دۄہہِ شیٚش، یوٗرۍ وَس۔ سٔتِم چھُ وُنہِ کرنَے، 4:30 ریٚتۍ چھُس میرک صٲب یَلہٕ ترٛاوان۔ رچھ گاو، رچھ گاو۔ پتہٕ فرمووُس میرک صٲبن، اگر یِتھ پٲٹھۍ کرکھ، دُ پونٛسہٕ دِمے۔ دوٚپنس، نہ، کینٛہہ کرے نہٕ۔ فرمونس، پانٛژھ پونٛسہٕ دِمے اگر یِتھ پٲٹھۍ کرکھ۔ دوٚپنس، کینٛہہ کرے نہٕ۔ ادٕ سا 20 پونٛسہٕ دِمے، کینٛہہ کرے نہٕ۔ 25 پونٛسہٕ دِمے یِتھ پٲٹھۍ کرکھ، کینٛہہ کرے نہٕ۔ ادٕ سا 50 پونٛسہٕ دِمے برابر، یِتھ پٲٹھۍ کرو۔ ہُہ آو وَٹہِ منٛز، تٔمۍ کوٚر۔ دوٚپنَس، اگر قرار کرے، 1 رۄپَے بناوَتھ برابر۔ ژٕ آوُکھ گرٛیٚکہِ منٛز، اس لیے چھُکھ أڑی رۄپَے وۄنۍ۔ تٔمی کیٛاہ کوٚر؟ اجمیر خواجہ صٲبنِس صحنہِ پاکس منٛز پتہٕ خطاب۔ یہِ یور واپس۔ وۄنۍ یِمو أسۍ اَتھ آیتس پٮ۪ٹھ۔ اَتھ آیتس پٮ۪ٹھ یُن چھُ سہل، مگر اطمینان سان، قرار سان، سکوٗن سان بوزُن چھُ تھوڑا مُشکِل، کیٛازِ یہِ چھِ علماء تہِ فرماوان، توجہ چھُ روزان اکثر 30 ٹُو 45 منٹ۔ 45 منٹ گٔے، بس چھُ توجہ ڈِوایڈ گژھان۔ وۄنۍ ییٚمہِ یُکُن بیان کرُن چھُ تۄہہِ پانس اَتھِ، تۄہہِ اَتھِ چھُ یہِ۔ اگر اجازت چھُ تہٕ بہٕ کرٕ شروٗع۔ ہاں؟ ٹھیٖک چھُ۔ یۄس مےٚ آیت مبارکہ پٔر، یہِ چھِ سورہ مائدہس منٛز آیت نمبر 105۔ اگر ییٚتہِ دوٗر چھُنہ کٲنٛسہِ گژھُن گرٕ، سُہ کٔڑِو ذہنہٕ منٛز نٮ۪بر، مےٚ گژھِ ژیر، أسۍ ترٛاوون سُہ گرِ انشاءاللہ۔